السلام علیکم دوستو، پروگرام کرشی درشن ہیتھ چھُس بہٕ تُہُنٛد میزبان حٲضِر خدمت۔ ناظرین، حالٕے آو زرعی یونیورسٹی شالیمارس منٛز Kashmir Chapter of Indian Society for Agronomy کہِ اشتراک سۭتۍ دۄن دۄہن ہُنٛد اکھ ورکشاپ کاربن فارمنگ موضوعس تحت منعقد کرنہٕ۔ اتھ ورکشاپس منٛز ٲسۍ Indian Council of Agriculture Research director general جناب ڈاکٹر ہیمانشو پاٹھک مہمان خصوصی تہٕ وائس چانسلر سکاسٹ جناب پروفیسر نذیر احمد گنائی مہمان ذی وقار موجود۔ امہِ مزید ٲسۍ اتھ ورکشاپس منٛز Director Research, Indian Council of Agriculture Research Patna, Director, Central Institute of Temperate Horticulture Rangreth Srinagar, Additional Director General Human Resource Management, President, Indian Society for Agronomy، زرعی یونیورسٹی ہٕنٛدۍ سائنس دان، زراعت محکمن ہٕنٛدۍ افسران تہٕ طالب علمن ہُنٛد اکھ بوٚڑ تعداد تہِ موجود۔ اتھ موقعس پٮ۪ٹھ پننِس تقریرس دوران ووٚن ICAR ٕکۍ ڈائریکٹر جنرلن زِ کاربن فارمنگ اپناوُن چھےٚ وٕنکیٚنس وقتٕچ اکھ اہم ضروٗرت، ییٚمہِ سۭتۍ نہ صرف سون اوٚنٛد پوٚک ماحول صاف روزنس منٛز مدد چھُ میلان، بلکہِ چھےٚ میٚژِ ہٕنٛز زرخیزیت بڑاونس منٛز تہِ کٲفی کارگر ثٲبت سپدنس سۭتۍ سۭتۍ بہتر تہٕ معیٲری پٲداوار حٲصِل سپدان۔ ناظرین، اتھ پٮ۪ٹھ چھُ اسہِ اکھ رپورٹ تیار کوٚرمُت، ؤلِو وٕچھو تہٕ لبو مزید زان۔ شیرِ کشمیر زرعی یونیورسٹی منٛز آو حالٕے دۄن دۄہن ہُنٛد ورکشاپ منعقد کرنہٕ، ییٚمیُک موضوع کاربن فارمنگ اوس۔ ورکشاپٕکۍ مہمان خصوصی ٲسۍ ICAR ٕکۍ ڈائریکٹر جنرل ڈاکٹر ہیمانشو پاٹھک۔ امہِ علاوٕ ٲسۍ پروفیسر نذیر احمد گنائی، وائس چانسلر سکاسٹ، سیکرٹری ڈائریکٹر SS Rathore, doctor Anoop Das, director research ICAR Patna, director research professor Haroon Rashid, Director, Central Institute of Temperate Horticulture Rangreth doctor MK Verma, زرعی یونیورسٹی ہٕنٛدٮ۪ن مُختٔلِف شعبن ہٕنٛدۍ سربراہ، محکمہٕ ایگریکلچرٕکۍ مٲہِر تہٕ زرعی یونیورسٹی منٛز زیر تعلیٖم طٲلبہِ علمن ہُنٛد اکھ بوٚڑ تعداد موجود۔ شیرِ کشمیر زرعی یونیورسٹی ہٕنٛدۍ وائس چانسلر پروفیسر نذیر احمد گنائیَن کوٚر مہمان خصوصی سُنٛد استقبال تہٕ پرٛٲوٕکھ یونیورسٹی ہٕنٛدٮ۪ن مُختٔلِف پہلوون پٮ۪ٹھ روشنی۔ Today having our worthy Honorable Director General ICAR as our chief guest of this event today. And just imagine that he is the leader of the world's largest agricultural education research system in the world. And my dear students, if you just go around the world and see the diversity in whole of the world in agriculture and agro-ecosystems, that whole diversity lies in India. And whole world is controlling the agriculture around the world. And one leader is controlling that agriculture in one country, and that is Dr. Himanshu Pathak sahab. And the another big feather in our cap of the nation is that Dr. Himanshu Pathak sahab is going to be the first Indian Director General of the ICRISAT very soon. It is an honor for us. مہمان خصوصی ڈائریکٹر ICAR doctor Himanshu پاٹھکن ووٚن اتھ موقعس پٮ۪ٹھ تقریر کران زِ شیرِ کشمیر زرعی یونیورسٹی چھےٚ مُلکس منٛز اکھ اہم مقام تھاوان۔ تِمو ووٚن، یونیورسٹی ہٕنٛدۍ زرعی سائنس دان چھِ زراعتس سۭتۍ سۭتۍ دوٚیمٮ۪ن شعبن منٛز تحقیق و تجربہٕ کران، ییٚمہِ سۭتۍ زمیٖندارن بھرپوٗر فٲیدٕ چھُ واتان۔ Before I talk anything about carbon farming, let me talk something about this university. I was taking a round of this university since morning today. And the kind of activities and the kind of sincerity and dedication which I could see, which culminated into so many new developments and innovations in this university. This is something very highly laudable, very highly praiseworthy. And all of your team, every scientist, every faculty members and students, for taking so many initiatives, reaching this university into a great height. So I wish all success, Honorable Vice Chancellor, all compliments, all the best wishes, and from council side, whatever support will be required from Government of India, we will be very, very happy to provide all those supports to you. اتھ موقعس پٮ۪ٹھ آیہِ مہمان خصوٗصی سٕنٛدِ دٔسۍ کینٛژن تحقیٖقی کِتابن تہٕ رِسالن ہٕنٛز رسمِ رونمٲیی تہِ انجام دِنہٕ۔ کاربن فارمنگ ورکشاپ کہِ حوالہٕ کرشی درشن ٹیمس سۭتۍ کتھ کران ووٚن ڈائریکٹر ICAR doctor Himanshu پاٹھکن زِ ماحول کاربن ڈائی آکسائیڈ گیس نِش بچاونہٕ باپتھ چھُ ضروٗری زِ کاربن یِیہِ مرحلہٕ وار طور کاشتکٲری منٛز استعمال کرنہٕ۔ تِمو ووٚن، کاربن چھُ پرٛٮ۪تھ زُو زٲژ ہٕنٛدِ نشو نما باپتھ سٮ۪ٹھاہ ضروٗری، مگر ییٚلہِ یِہوٚے کاربن آکسیجنس سۭتۍ رلان چھُ، یہِ چھُ سٮ۪ٹھاہ مُضِر بنان۔ تِمو ووٚن زِ زرعی مٲہرن چھُ یہِ فرض بنان زِ تِم تُلن تِتھۍ اقدام یِمو سۭتۍ کاربنُک استعمال انسٲنی بقا کہِ بہتری خٲطرٕ استعمال ہیٚکہِ سپدِتھ۔ भारतीय कृषि पिछले कुछ दशक को अगर देखा जाए तो इसमें प्रगति अभूतपूर्व हुई है। आप सब जानते हैं कि ये देश कभी इंपोर्ट के ऊपर डिपेंड करते थे फूड ग्रेन्स के लिए, लेकिन पिछले 15-20 सालों में हम ना केवल आत्मनिर्भर बने हैं, बल्कि हम काफ़ी मात्रा में फूड ग्रेन को एक्सपोर्ट भी कर रहे हैं। लेकिन इसके बावजूद ये बात भी सही है कि भारतीय कृषि के सामने आज कुछ चुनौतियां बहुत ही बढ़ चढ़ के खड़ा है। उनमें से जलवायु परिवर्तन एक समस्या है, पोल्यूशन भी दूसरा समस्या है, हमारी मिट्टी की जो गुणवत्ता है वो भी दिन प्रतिदिन कम होता चला जा रहा है, हमारे पानी भी प्रदूषित हो रहा है। और ये सारे समस्या का समाधान जो है कि हमको कृषि के माध्यम से करना पड़ेगा, क्योंकि कृषि इस सभी कारणों से प्रभावित होता है। और आज भी पूरे देश में लगभग 50% लोग कृषि क्षेत्र के ऊपर प्रत्यक्ष या अप्रत्यक्ष रूप से जुड़े हुए हैं। तो इसका समाधान हमें ढूंढना जरूरी है। एक जो करना पड़ेगा हमें इसके लिए, और उसमें हमारी जो न्यू साइंस है, न्यू टेक्नोलॉजीज जो है, उसको अपनाना पड़ेगा। हम ऑलरेडी अपना चुके हैं, लेकिन और इसको बढ़ चढ़ के अपनाना पड़ेगा। और इसके साथ साथ जो हमारा जो ट्रेडिशनल एग्रीकल्चर प्रैक्टिसेस है, इस दोनों को जोड़ना पड़ेगा। So integration of our traditional knowledge with new science and new technologies. और इस संदर्भ में कहना चाहूँगा कि इस यूनिवर्सिटी स्कॉस्ट कश्मीर लगभग हर दिशा में काफ़ी अच्छा काम कर रहा है। तो जो भी ज्ञान, जो भी नए विज्ञान, जो भी नए तकनीक, ये यूनिवर्सिटी हो या हमारे ICAR के जितने भी सारे इंस्टीट्यूट्स हैं, हम मिल करके उसको बढ़ा रहे हैं। इसको हमें फार्मर्स के खेतों तक पहुंचाना है, पहुंच रहा है, इसमें और तेज़ी लाने की ज़रूरत है। और ये जो कार्बन फार्मिंग का हम बात कर रहे हैं, कार्बन ना केवल मिट्टी का बल्कि पूरे जीवन का मुख्य एटम है, मुख्य तत्व है। इसलिए कार्बन को एटम ऑफ लाइफ कहा जाता है। हर एक जीवाश्म में जो है कि कार्बन होता है। ज़्यादा से ज़्यादा कार्बन को हम किस तरीके से मिट्टी में बचा करके रखें, ताकि ये कार्बन डाइऑक्साइड बन करके एटमॉस्फेयर में ना चला जाए और जलवायु परिवर्तन का कारक ना बने, इस दिशा में हमें काम करना है। और इसमें हमारे ऑर्गेनिक फार्मिंग का पद्धति हो, नेचर फ्रेंडली फार्मिंग का पद्धति हो, कंजर्वेशन एग्रीकल्चर हो, रीजनरेटिव एग्रीकल्चर हो, कई नाम, कुछ भी नाम से आप जान सकते हैं, लेकिन हमारा उद्देश्य एक ही है, ज़्यादा से ज़्यादा कार्बन हमारे मिट्टी में रहे, ताकि मिट्टी का उपजाऊ क्षमता बढ़े, मिट्टी का जो जल धारण क्षमता होता है वो बढ़े, मिट्टी का जो बाकी गुणवत्ता है वो सब बढ़े, ताकि फसल की पैदावार ज़्यादा हो, किसानों को लाभ मिले और एनवायरनमेंट, वातावरण जो है वो भी स्वस्थ रहे। और यही हमारी इस कॉन्फ्रेंस का मुख्य उद्देश्य है। जो आपने एक इनकलाबी प्रोग्राम VC साहब का, उसमें बड़ा बेहतरीन हाथ रहा है HADP, holistic agriculture development project, जिसने इनकलाबी एक प्रोग्राम बनाया है, जिससे फार्मर्स को बहुत फ़ायदा हुआ है। इसमें हम चाहते हैं कि और ज़्यादा एग्रीकल्चर हमेशा जो है कि एक इंटीग्रेटेड सिस्टम रहा है। एग्रीकल्चर केवल धान चावल उगाने वाली बात नहीं है, इसमें एनिमल भी है, इसमें हॉर्टिकल्चर है, इसमें जितने भी इकोनॉमिक सेक्टर्स आप देखते हैं, सबका डायरेक्ट और इनडायरेक्ट कंट्रीब्यूशन एग्रीकल्चर के ऊपर है या एग्रीकल्चर का कंट्रीब्यूशन उनके ऊपर है। तो आपका ये जो HADP programme है, this is very very welcoming program for the state and of course for the university. And as I said in my speech also, I am really, really happy to see all the developments which are happening in this particular university. اتھ اتھ موقعس پٮ۪ٹھ کرشی درشن ٹیمس سۭتۍ کتھ کران ووٚن وائس چانسلر سکاسٹ پروفیسر نذیر احمد گنایین زِ یہِ دۄن دۄہن ہُنٛد ورکشاپ چھُ ہالسٹک ایگریکلچر ڈیولپمنٹ پروگرامس تحت منعقد کرنہٕ آمُت، ییٚمیُک اکھ مقصد یہِ تہِ چھُ زِ زمیٖندارن سۭتۍ سۭتۍ پٔرمٕتۍ لیکھمٕتۍ بے روزگار نوجوان زمیٖندٲری تہٕ اتھ سۭتۍ وابستہٕ باقین شعبن کُن رٲغب کرٕنۍ۔ ماحولیات کہِ حوالہٕ کتھ کران ووٚن تِمو زِ سٲنۍ زمیٖندار چھِ بے تحاشا کیمیٲیی کھادن تہٕ ادویاتن ہُنٛد استعمال علاوٕ پننِس أنٛدۍ پٔکِس منٛز پن وغٲرٕ زالان، ییٚمہِ سۭتۍ ماحولس منٛز کاربن ڈاے آکسائیڈ زیادٕ چھُ گژھان تہٕ اولوٗدگی چھےٚ بڑان۔ یہِ اولوٗدگی کم کرنس منٛز ہٮ۪کو أسۍ واریاہ اہم رول ادا کٔرِتھ تہٕ ہٮ۪کو یِہوٚے کاربن پننٮ۪ن فصلن، مٮ۪وَن تہٕ جانورن ہٕنٛدِس نشو نما پراونس منٛز مدد کٔرِتھ۔ یتھ ؤریس منٛز چھُ اَسہِ وٕچھمُت کہِ اکثر گوٚو اَسہِ اکھ ڈراوُٹ سچویشن گٔے اَسہِ جموں کشمیٖرس منٛز کریٹ۔ بیٚیہِ زن سٲنۍ زٔمیٖن خراب تہِ گٔے، یِم امہِ سۭتۍ یِم فصل چھِ نیران تِمن منٛز یِم تِم زہریلہٕ کیٖمیا تِمن منٛز گژھان چھِ، یِمن سۭتۍ اِنسٲنی صحتس پٮ۪ٹھ اثر پٮ۪وان چھُ۔ اتھ پٮ۪ٹھ غور خٲض کرنہٕ خٲطرٕ چھِ اَسہِ حظ اکھ دۄن دۄہن ہٕنٛز اکھ کانفرنس اَسہِ کٔرمٕژ، ییٚمہِ سۭتۍ أسۍ ونان چھِ پنُن یہِ ماحولیات کِتھ کٲٹھۍ تھاوون أسۍ ٹھیٖک، زٔمیٖن کِتھ کٲٹھۍ أسۍ بچاوون، سویِل کِتھ کٲٹھۍ أسۍ بچاوون، تہٕ ہوہس منٛز یُس پوٚلوٗشن گژھان چھُ، یُس أسۍ زالان چھِ، یا أسۍ ڈیٖپ ٹِلِنٛگ چھِ کران، یا چھِ أسۍ واریاہ زیادٕ دوا چھکان پننٮ۪ن کُلٮ۪ن، یہِ کِتھ کٲٹھۍ کرو أسۍ کم تہٕ پنُن ماحول کِتھ کٲٹھۍ تھاوون أسۍ ڈنٛجہِ، تاکہِ یِنہٕ وٲلِس وقتس منٛز یِم امِکۍ اثرات چھِ، نیگیٹِو اِمپیکٹ چھُ ایگریکلچرس منٛز، سُہ چھُ سٲنِس ماحولیاتس پٮ۪ٹھ، سُہ چھُ اِنسٲنی صحتس پٮ۪ٹھ تہِ، یتھ أسۍ ونان چھِ اوور آل ایٖکو سسٹم۔ أتھۍ پٮ۪ٹھ چھِ آز یہِ دۄن دۄہن ہٕنٛز اکھ کانفرنس اَسہِ کٔرمٕژ۔ بہٕ وَنہٕ تۄہہِ، یہِ چھُ اَسہِ اکھ گورمنٹُک اکھ پروگرام، چھُ ہالسٹک ایگریکلچرل ڈیولپمنٹ پروگرام۔ یہِ چھُ تَمہِ کُے اکھ حصہٕ اکھ۔ ییٚمہِ ساتہٕ اَسہِ سُہ پروجیکٹ اَسہِ بنوو، یُس اَسہِ گورمنٹن پتہٕ ایپروٗو کوٚر، سٲرسٕے مُلکس منٛز اوس اکھ ریولوٗشن، یتھ أسۍ ونان چھِ گرٛیٖن ریولوٗشن۔ تتھ گرٛیٖن ریولوٗشنس منٛز اوس تَمہِ ساتہٕ اَسہِ بوٚڑ بارٕ مُدعا اوس اَسہِ، أسۍ کِتھ کٲٹھۍ بڑاوو أسۍ ایگریکلچر پروڈیوس پروڈکٹِوِٹی، تہٕ بیٚیہِ یُس زن مُلکس منٛز سۄ تَمہِ ساتہٕ بُکھ مٔری ٲس، سۄ کِتھ کٲٹھۍ کرہو أسۍ کم۔ تتھ منٛز گٔے أسۍ واریاہ حدس تامتھ کامیاب، مگر تَمِکۍ درٛاے کینٛہہ مُضِر اثرات تہِ۔ پتہٕ سوٗنٛچ جموں کشمیر گورمنٹن آز برونٛٹھ 3 ؤری، أسۍ کِتھ کٲٹھۍ اَنو سۄ اکھ پالیسی، ییٚمہِ سۭتۍ أسۍ اَکہِ اَندٕ پروڈکٹِوِٹی تہِ بڑاوو، سیکیورٹی تہِ کرو، فوڈ سیکیور تہِ گژھو أسۍ، ایکسپورٹ تہِ گژھو أسۍ ہٮ۪کٕنۍ کٔرِتھ، مگر دوٚیمہِ طرفہٕ گژھو نہٕ أسۍ پننِس ماحولس خراب کرٕنۍ کِہیٖنۍ۔ مےٚ چھُ باسان، یۄس سٲنۍ پالیسی چھِ، ہالسٹک ایگریکلچر ڈیولپمنٹ پروگرام، تتھ چھُس بہٕ پننہِ زبٲنۍ منٛز ونان، یہِ ہسا چھُ اکھ ایور گرٛیٖن ریولوٗشن۔ بِلکُل۔ اتھ منٛز چھِنہٕ تِم مُضِر اثرات کینٛہہ، یِم زن پرٛٲنِس گرٛیٖن ریولوٗشنس منٛز ٲسۍ۔ ٹھیٖک۔ تہٕ مےٚ چھُ پوٗرٕ وۄمید کہِ یِنہٕ وٲلِس وقتس منٛز آسہِ سٲنۍ یہِ ریاست چھِ، UT Jammu Kashmir چھِ، أسۍ آسو number 1 in sustainable commercial agriculture۔ بیٚیہِ چھِ أسۍ وَنان، اَسہِ چھُ پننہِ خٲطرٕ اکھ نعرٕ اکھ دیُتمُت۔ تُہۍ تہِ ٲسِو اکثر بیشتر بوزان کہِ ہے، واریاہ انقلاب آے دُنیاہَس منٛز، معاشیتی انقلاب۔ وۄنۍ چھُ بیٛاکھ اکھ انقلاب برپا گژھان دُنیاہَس منٛز، سُہ گوٚو یُس زَن ییٚمہِ بایو اِکانمی سۭتۍ گژھِ، ایگریکلچر تہٕ ایلایڈ سیکٹر سۭتۍ یُس اَسہِ نوٚو معاشیتی انقلاب یی۔ تہٕ أسۍ چھِ وَنان، سٲنۍ یُس زَن یہِ UT Jammu Kashmir چھُ، أسۍ گژھو ہندوستانَس منٛز آسٕنۍ اکھ ماڈل سٹیٹ، ماڈل ریاست، یِم پوٗرٕ ہندوستانَس منٛز وَنان کہِ اگر أسۍ عام اِنسان سُنٛد، عام زٔمیٖندار سُنٛد، عام یُس زَن سُہ کم، ییٚمِس زٔمیٖن چھُ، دوٗر دراز علاقن منٛز یِم سٲنۍ روزن وٲلۍ چھِ، تِہنٛز زندگی اگر بہتر أسۍ کرو، سۄ گژھِ ایگریکلچر سۭتۍ بہتر۔ مگر تتھ منٛز چھِ اَسہِ نَیہِ ٹیکنالوجی تِمن اَننہِ، تِم چھِ ہیٚچھناوٕنۍ، پٲداوار بڑاوُن، تِم چھِ ہیٚچھناوٕنۍ أسۍ تٔتی گرس منٛزٕے، یِم کِتھ کٲٹھۍ کرن اتھ پروڈیوسس پروسیس، یِم کِتھ کٲٹھۍ کرن اتھ ویلیو ایڈِشن، یِم کِتھ کٲٹھۍ ہیٚچھناوکھ أسۍ پیکیجنگ، برینڈنگ کٔرِتھ۔ بیٚیہِ چھُ بیٛاکھ اکھ بوٚڑ اکھ کانسیپٹ، اَسہِ چھُ آز یتھ یونیورسٹی منٛز بیٛاکھ اکھ پروگرام چلان، تتھ چھِ ونان أسۍ FPOزن پٮ۪ٹھ۔ أسۍ چھِ ونان کہِ چوٗنٛکہِ سٲنۍ یِم زٔمیٖندار چھِ، تِمن چھُ کم زٔمیٖن پرٛٮ۪تھ کٲنٛسہِ نِش۔ اکھ لۄکُٹ زٔمیٖندار ہیٚکہِ نہٕ پنُن چیٖز بازرس منٛز واتنٲیِتھ کِہیٖنۍ۔ اَسہِ ووٚن تَوَے کہِ أسۍ ہسا کَرو فارمرز پروڈیوسرز آرگنایزیشن کَرو أسۍ جموں کشمیٖرس منٛز کھڑا، HADP تہٕ JKCIPیَس منٛز۔ تہٕ تَمہِ سۭتۍ کَرہوکھ أسۍ پَنٕنۍ فارمر گامَن منٛز ایمپاور کہِ تِم ہٮ۪کَن اَتھ زٔمیٖنَس پٮ۪ٹھ زیادٕ پیداوار حٲصِل کٔرِتھ تہٕ زیادٕ، مطلب، آمدنی گژھِ تِمَن حٲصِل۔ اِنشاء اللہ تَمہِ سۭتۍ ہٮ۪کَن تِم پَنٕنۍ زِندگی بہتر کٔرِتھ۔ ضروٗرت چھِ ییٚمہِ کتھِ ہٕنٛز زِ سانٮ۪ن نوجوانن پزِ سرکار کہِ طرفہٕ چلاونہٕ یِوان یِمن پروگرامن منٛز بھرپوٗر شرکت کرٕنۍ، یُتھ تِمن زیادٕ کھۄتہٕ زیادٕ زانکٲری حٲصِل ہیٚکہِ سپدِتھ تہٕ ہٮ۪کن سکیٖمن ہُنٛد فٲیدٕ تُلِتھ تہٕ پنٕنۍ یوٗنٹ قٲیِم کٔرِتھ، ییٚمہِ سۭتۍ نہ تِم صرف پانس خٲطرٕ روزگار حٲصِل ہٮ۪کن کٔرِتھ، بلکہِ ہٮ۪کن دوٚیمٮ۪ن نوجوانن تہِ روزگار فراہم کٔرِتھ۔ ناظرین، کٔشیٖرِ منٛز چھِ اکثر لُکھ گامن تہٕ گُٹھن منٛز روزان، یِم اکہِ نتہٕ بیٚیہِ طریٖقہٕ زراعت کٮ۪ن مُختٔلِف شعبن سۭتۍ وابستہٕ روٗزِتھ پننہِ باپتھ روزگار حٲصِل چھِ کران۔ اتھ سلسلس منٛز اگر أسۍ ڈیری فارمنگ ہٕنٛز کتھ کرو، محکمہٕ اینیمل ہسبنڈری ہٕنٛدِ طرفہٕ چھِ امہِ خٲطرٕ مُختٔلِف سکیٖم آیتن تھاونہٕ آمژٕ۔ یتھ منٛز خاص طور انٹیگریٹڈ ڈیری ڈیولپمنٹ سکیٖم قٲبلِ ذِکر چھےٚ، ییٚمیُک فٲیدٕ تُلِتھ زٔمیٖندارن سۭتۍ سۭتۍ واریاہ پٔرمٕتۍ لیکھمٕتۍ بے روزگار نوجوان پنُن روزگار حٲصِل چھِ کران۔ حالٕے اوس سون کرشی درشن ٹیٖم ٹنگ مرگ کُنزر کِس کارہامہ علاقس منٛز گوٚمُت، ییٚتہِ اسہِ أکِس دوستس سۭتۍ مُلاقات سپُد، ییٚمۍ امہِ سکیٖمہِ ہُنٛد فٲیدٕ تُلِتھ اکھ گٲو فارم قٲیِم چھُ کوٚرمُت تہٕ چھُ امہِ پٮ۪ٹھ پنُن روزگار حٲصِل کران۔ کرشی درشن کِس ٹیٖمس سۭتۍ کتھ کران کوتاہ مطمئن چھُ یہِ کار اپنٲیِتھ، ؤلِو بوزو۔ آز چھُ سون کرشی درشن ٹیٖم کھوٚتمُت کارہامہ ٹنگ مرگس اندر۔ تہٕ مےٚ سۭتۍ چھِ محمد اشرف شاہ صٲب، یِم اکھ ڈیری فارم ییٚتہِ چلاوان چھِ۔ تہٕ یِمن نِش زانو أسۍ یہِ زِ یِمن کوتاہ کال گوٚو یہِ ڈیری فارم چلان تہٕ یِمن کِتھ پٲٹھۍ وۄتلیو یہِ شوق، یہِ سورُے زانو أسۍ یِمنٕے نِش۔ اشرف صٲب، ییٚمہِ ساتہٕ أسۍ تُہنٛدِس یَتھ ڈیری فارمَس منٛز ژاے تہٕ سٮ۪ٹھاہ خۄش گوٚو اَسہِ، سون دِل گوٚو سٮ۪ٹھاہ خۄش۔ تہٕ اَسہِ ؤنۍتو گۄڈٕنٮ۪تھ تُہۍ کوتاہ کال گوٚو تۄہہِ یہِ ڈیری فارم چلاوان تہٕ بیٚیہِ یہِ شوق کِتھ پٲٹھۍ وۄتلیو تۄہہِ، اشرف صٲب؟ گۄڈٕ چھُس بہٕ تۄہہِ پننہِ طرفہٕ بَچھِ وٲنٛجہِ سلام پیش کران تہٕ تُہُنٛد چھُس بہٕ واریاہ شُکُر گُزار کہِ تُہۍ اوو یوٚتَتھ، تۄہہِ ہیوٚکوٕ تکلیٖف دیُتوٕ تۄہہِ یوٚت تامَتھ، کیٛازِ اَمہِ سۭتۍ میلَن اَسہِ تہِ کینٛہہ مقصد، یِم اَسہِ ضروٗریات چھِ، تِم ہٮ۪کو أسۍ تُہٕنٛدِ وساطتہٕ ڈِپارٹمنٹَس تامَتھ واتنٲیِتھ۔ صحیح۔ جناب، بیسِکلی گوٚو اچانک اَسہِ شوق ڈیری فارمُکُے یوت نہٕ کینٛہہ، اَسہِ چھُ مطلب کۄکَر تہِ چھِ، بطخ تہِ چھِ، أنٛز تہِ چھِ، تہٕ أتھۍ سۭتۍ گوٚو اَسہِ شوق۔ مگر ییٚمہِ ساتہٕ پَتہٕ اَسہِ یہِ شوق گوٚو، ییٚمہِ ساتہٕ اَسہِ یہِ ڈیری فارم اوٚن، ڈِپارٹمنٹَن مےٚ اَتھ منٛز سبسڈی تہِ دِژ، سورُے کینٛہہ، پَتہٕ بَنیو مےٚ یہِ اَکھ، مان ژٕ، چاہت کہِ بہٕ چھُس نہٕ ہٮ۪کان، تُہۍ کٔرِو نہٕ یقیٖن، پٔتمٮ۪ن 2 ؤرِین آس نہٕ بہٕ درٛامُت گَرِ نٮ۪بَر کینٛہہ، کیٛازِ مےٚ چھُ باسان، ییٚمہِ ساتہٕ مےٚ گاو ییٚتہِ چھِ آسان، مےٚ چھُ باسان، مےٚ چھُ کیٛاہ تام مِسِنٛگ۔ بہٕ چھُس، مطلب، مےٚ چھُ باسان، مےٚ روو کیٛاہ تام۔ صحیح۔ تہٕ یوٗت چھُ، بیسِکلی گژھِ بوٚڑ چیٖز آسُن گۄڈٕ، گۄڈٕ گژھِ کُنہِ تہِ، کانٛہہ تہِ کار اگر کَرو، اَمیُک گژھِ لول آسُن۔ یہِ گژھِ دِلَس منٛز یہِ لول آسُن۔ پَتہٕ چھُ ہر کانٛہہ کار فٲیدٕ دِوان۔ کانٛہہ تہِ کار آسہِ، ییٚمہِ ساتہٕ أمِس اَتھ لول بَرو، اَتھ، مطلب، پَنُن سورُے اَتھ پٮ۪ٹھ کَرو فِدا، تہٕ یہِ چھُ بَچہٕ سٕنٛدِ کھۄتہٕ، باسیٛو مےٚ کہِ جانوَر چھُ بَچہٕ سٕنٛدِ کھۄتہٕ دِوان فٲیدٕ اَسہِ۔ دٔپِو حظ، اشرف صٲب، اَکھ رِلیشَن چھِ تۄہہِ یَتھ ڈیری فارمَس سۭتۍ، یِمَن گٲوَن سۭتۍ؟ رِلیشَن نہٕ کینٛہہ، ٹُو بی فرینک، مےٚ نہ حظ چھَنہٕ ییٖژ رِلیشَن وٕنکیٚنَس پنٛنٮ۪ن بَچَن سۭتۍ، ییٖژ مےٚ یِمَن گٲوَن سۭتۍ چھِ۔ مطلب، گٲوَن، تُہۍ ییٚمہِ ساتہٕ گٲوَن سۭتۍ، اگر بہٕ چھُس ہر کٲنٛسہِ فارمَرَس یہِ وَنان، ہر کٲنٛسہِ کُمِل بٲیِس وَنان کہِ اگر سُہ اَکھ گاو اَنہِ، پَتہٕ تٔمِس پھَش دِیہِ، پَتہٕ تٔمِس برابر حظ چھِ یِم کَتھٕ کَران اِنسانَس سۭتۍ۔ دٔپِو، تُہۍ چھِو یِہٕنٛز زبان وٕنہِ زانان؟ کَمپٕلیٖٹ، کَمپٕلیٖٹ۔ ییٚمہِ ساتہٕ بہٕ صُبحٲے گانَس منٛز چھُس اَژان، بہٕ چھُس گانَس منٛز صُبحٲے 4:30 بَجے چھُس بہٕ اَژان گانَس منٛز، خٲلی چھُ مےٚ آسان سۄنتھٕے یوت پوٚرمُت بانٛگہِ برٛونٛہہ۔ ییٚلہِ بہٕ گانَس لایٹ چھُس یَلہٕ ترٛاوان، بہٕ چھُس گٲوَن پٮ۪ٹھ نظر ترٛاوان، یِم چھِ مےٚ سیوٚد وَنان گٲو اورٕ، مےٚ چھُ سیوٚد زَن اِلہام یِوان کہِ فلٲنۍ گاو چھِ مےٚ وَنان کہِ بہٕ چھَس نہٕ ٹھیٖک ییٚمہِ رنٛگہٕ، یا مےٚ چھےٚ یَڈ أڑ، یا مےٚ چھےٚ یِتھ کَنہٕ۔ بِلکُل چھُ اَکھ، مطلب، سُہ رِشتہٕ بَنان کہِ بَچہٕ اگر وَنان چھُ، مےٚ گوٚژھ یہِ مٲلِس ماجہِ، مگر یِم چھِ سیوٚد مےٚ ہاوان۔ یِم چھِ مےٚ سیوٚد ہاوان کہِ اَسہِ چھُ یِتھ کَنۍ، بِلکُل چھِ یِم کَتھٕ کَران۔ دٔپِو، تیٚلہِ چھِو تُہۍ مِنو اَن اَتھ سۭتۍ وابستہٕ؟ بِلکُل کَمپٕلیٖٹ۔ بہٕ چھُس، مان ژٕ، یُس مےٚ روح چھُ، سُہ چھُ مےٚ ییٚتی آسان۔ کوٗتاہ کال گوٚو تۄہہِ یَتھ چلاوان؟ مےٚ گوٚو 2 ؤری، فروری 2023 منٛز چھِ مےٚ اَنِمَژٕ، تہٕ شُکُر الحمدللہ۔ گۄڈٕ گۄڈٕ آیہِ سختی، کیٛازِ مےٚ اوس نہٕ اَمہِ کارُک پَتہ کینٛہہ، بیٚیہِ اوس نہٕ، مطلب، تھوڑا بہت۔ البتہ پَتہٕ چھُ اِنسانَس پٮ۪وان وارٕ وارٕ پانہٕ تہِ ہیٚچھُن، بیٚیہِ کوٚر مےٚ زیادٕ پَہمَتھ ڈاکٹری کھۄتہٕ کوٚر مےٚ زیادٕ اَسہِ یِم پرٛٲنۍ بُزرگ چھِ گامَن منٛز، صحیح۔ تِمو چھِ رٔچھمٕتۍ پَتہٕ پٮ۪ٹھٕ گُپَن۔ مےٚ کوٚر زیادٕ تِمَن سۭتۍ کَنسٔرن، مےٚ کوٚر تِمَن واٹھ، مےٚ تھوٚو نہٕ تکبُر کینٛہہ، بہٕ کیٛازِ وَنہٕ أمِس؟ مےٚ ووٚن تِمَن، اگر مےٚ گٲو یہِ پرٛابلِم گژھِ، أمِس کیٛاہ کَرٕ بہٕ؟ گروٗلی نُسخہٕ۔ یَتھ منٛز مےٚ تِمو دیُت، مطلب، ساروی کھۄتہٕ بٔڑ پرٛابلِم چھِ اَسہِ گانَس گژھان فارمَرَس۔ اَکھ گوٚو رِپیٖٹ بریٖڈِنٛگ، کہِ گاو واپس تہٕ واپس یِنہِ۔ بیٚیہِ گوٚو بوٚڑ پرٛابلِم تھَنَس دود کَرُن، یَتھ أسۍ وَنان چھِ مَسٹایٹس۔ تھَنَس سُہ وَرُم کھَسان، سُہ نیران۔ مگر تَتھ ییٚمہِ ساتہٕ دَوا چھِ اَنان، سُہ چھُ زیٹھان۔ مگر ییٚمہِ ساتہٕ مےٚ لُکَن سۭتۍ کٔر کَتھ، بُزرگَن پنٛنٮ۪ن سۭتۍ کٔر کَتھ، کہِ یِتھ کٔنۍ چھِ مےٚ گژھان، تِمو دِتۍ مےٚ تِم علاج کہِ مےٚ چھُنہٕ وٕنکیٚنَس پٮ۪وان مَسٹایٹس، ٹوٹل 0% چھُ مےٚ مَسٹایٹس وٕنکیٚنَس۔ ییٚمہِ ساتہٕ أسۍ، اشرف صٲب، ییٚمہِ تُہنٛدِ یوٗنِٹٕچ کَتھ کَرو، تہٕ ییٚمہِ ساتہٕ تۄہہِ کھڑا یوٗنِٹ کوٚروٕ، کٔژ گٲوَن ہُنٛد یوٗنِٹ مےٚ اَنہِ تَمہِ ساتہٕ 10۔ پانٛژھ یوٗنِٹ دِتِکھ مےٚ تَمہِ ساتہٕ۔ اَہَن حظ۔ تِم اَنہِ مےٚ 10۔ کَتھ سِکیٖمہِ تحت؟ یِم گٔے مےٚ IADS۔ اَہَن حظ۔ تہٕ دیُت مےٚ یِمو 10 گٲو، تَتھ دِژ مےٚ یِمو سبسڈی تہِ، 4.5 لَچھ آیہِ مےٚ سبسڈی۔ اَصٕل پٲٹھۍ سۄ کٔرٕکھ مےٚ رِلیٖز، سۄ سبسڈی تہِ کٔرٕکھ مےٚ رِلیٖز۔ پَتہٕ اوٚن مےٚ ؤرمی کمپوز، تَتھ تہِ کٔرٕکھ مےٚ سبسڈی رِلیٖز۔ مےٚ کٔرٕکھ نہٕ سبسڈی بنٛد۔ اَصٕل پٲٹھۍ، البتہ وٕچھ حظ، سبسڈی دِتھ ییٚمہِ ساتہٕ نہٕ مےٚ پَنُن شوق آسہِ مالَس سۭتۍ، پَنُن بہٕ وٲبِستہٕ اَتھ سۭتۍ روزٕ، مےٚ چھُنہٕ سبسڈی روزُن لور پَتہٕ کینٛہہ۔ مےٚ ہسا دِژٕکھ سبسڈی 4 لَچھ تہٕ بَس بہٕ وٕڑیٛاس۔ البتہ مےٚ چھُ پَنُن لول بَرُن اَتھ۔ فٲیدٕ چھُس۔ تہٕ ییٚمہِ ساتہٕ أسۍ ییٚمہِ تُہنٛدِ ڈیری فارمٕچ کَتھ کَرو، کۭژاہ پروڈکشن چھُو تۄہہِ، کوتاہ دۄد چھُو تُہۍ یِم 10 گٲو دِوان؟ مےٚ چھِ وٕنکیٚنَس پرٛزنٛٹ، مےٚ چھِ پرٛزنٛٹ وٕنکیٚنَس 14۔ تَتھ منٛز چھِ مےٚ ژور چھِ مےٚ پرٛیگنسی، یِم تیار چھِ، یِم نہٕ وٕنکیٚنَس مطلب مِلکِنٛگ منٛز چھِنہٕ کینٛہہ، تِم چھِ مےٚ پننی ہِپر، کَرِ مےٚ تیار ییٚتہِ۔ تہٕ تِمَن پٮ۪ٹھ چھِ مےٚ زیادٕ پٮ۪ٹھ، کیٛازِ مےٚ آیہِ اَمہِ برونٛہہ پیٛایہِ مےٚ زٕ ہِپر پیٛایہِ مےٚ ریسنٹلی، تہٕ تِمو دیُت مےٚ واریاہ اَصٕل دۄد نیٚبرِمیو گٲوو کھۄتہٕ۔ وٕنکیٚنَس سردَس کوتاہ دۄد چھُ نیران؟ وٕنکیٚنَس چھُ مےٚ نیران 160 کِلوٗ۔ 160۔ آ، 10، مگر تَتھ منٛز تہِ چھِ مےٚ زٕ پرٛیگنٮ۪نٛٹ، یِمو دۄد واریاہ کَم کوٚر۔ صحیح۔ ٲٹھے چھِ مےٚ وٕنکیٚنَس آن مِلکِنٛگ۔ تہٕ اگر أسۍ آمدنی ہٕنٛز کَتھ کَرو، اشرف صٲب، کۭژاہ آمدنی چھِ؟ وٕچھ حظ، آمدنی اگر أسۍ وٕچھو دۄد تہٕ کھٮ۪ن، عام نفر چھُ وَنان، مطلب، مےٚ نِش تہِ چھِ واریاہ یِوان، ہے، دۄدا کوتاہ چھُ یِم دِوان؟ تیٚلہِ کَرِ نہٕ اِنسان کار کینٛہہ۔ اَتھ منٛز چھُ واریاہ چیٖز وٕچھُن۔ مےٚ اگر دۄہَس فیٖڈَس زٕ بیگ چھِ بَچان ژھٔری، یِم تہِ چھِ مےٚ 10 رۄپیہِ، 20 رۄپیہِ۔ مےٚ اگر ییٚتہِ گُہۍ ٹرٛیکٹَر چھُ دۄہَس نیران، یہِ تہِ چھُ مےٚ رۄپیَس 3000۔ بِلکُل۔ آمدنی چھِ جنرلس منٛز وٕچھِنۍ۔ اگر بہٕ دۄد تہٕ کھٮ۪ن ژھاوٕ اگر آسن، پتہٕ کٕنکھ تِم۔ ژھاو گوٚو اَمہِ پتہٕ۔ اگر مےٚ ہِپر وٕنکیٚنس پننہِ چھِ تیار شےٚ، گوٚو یِم چھِ مےٚ سیوٚد۔ اگر مےٚ ہِپر وٕنکیٚنس پنٕنۍ، بہٕ ہٮ۪کہٕ سُہ 1,20,000، 1,30,000 کٕنِتھ۔ کیٛازِ؟ بہٕ چھُس تٔمِس گارنٹی دِوان 25 kg above دِیَس سُہ دۄد۔ صحیح۔ یا مےٚ چھِ ؤژھۍ آسان، ؤژھۍ چھِ مےٚ تیار گژھان، بہٕ چھُس تِم تہِ کٕنان۔ تِم تہِ چھِ ؤریَس منٛز رۄپیَس 2 لَچھ، 2.5 لَچھ وَچھَن ہٕنٛدۍ تہِ یِوان۔ کُل کۭژاہ آمدنی چھِ سپدان ؤریَس منٛز؟ وٕچھ حظ، جنرلی اگر مطلب بہٕ وَنہٕ تۄہہِ اَکھ کَتھ، جنرلی ییٚمہِ ساتہٕ وٕچھو نا، جنرلی چھُ پَنُن ہاکھ بَتہٕ چھُ پَکان اَصٕل پٲٹھۍ۔ مطلب أسۍ چھِ یَتھ منٛز ژور بٲژ اِنوالو، مےٚ چھِ مِسِز تہِ اِنوالو یَتھ منٛز، مےٚ چھِ گَرِکۍ تہِ اِنوالو یَتھ منٛز، نفر تہِ چھُ مےٚ ماشاء اللہ وٕنکیٚنَس ییٚتہِ آسان، تٔمِس تہِ چھُ روزگار دِوان، تٔمِس چھِ فیملی ہَن تہِ ییٚتہِ آسان، سورُے کینٛہہ اَصٕل پٲٹھۍ چھُس بہٕ پَکان۔ وۄنۍ چھُ اتار چڑھاو ہوتا رہتا ہے۔ فارمس منٛز چھِ گاو روز وٲلۍ، وٕچھ حظ ترٛٮ۪ن رٮ۪تن کَرِ یہِ دۄد بنٛد۔ اگر أسۍ یہِ خرچہِ ہٕنٛزِ حوالہٕ کتھ کرو، تہٕ خرچہِ کۭژاہ چھِ سپدان ؤریَس اندر یتھ؟ وٕچھ حظ، اگر أسۍ جنرلی وٕچھو، اگر خرچہِ، یہِ چھُ پانس تامَتھ۔ وٕچھ حظ، مےٚ ووٚنمو تۄہہِ گۄڈٕنیتھٕے، یُتھ تُہۍ لول بٔرِو فارمس، تیُتھ تُلِو فٲیدٕ۔ صحیح۔ خرچہِ اکھ تُلہِ، سُہ انہِ اورٕ ہوٚکھ گاسہٕ لوس، سُہ دی گٲو برونٛہہ کنہِ دٔرِتھ۔ پٔتۍ کِنۍ ہیٚیَس دۄد۔ مگر یہِ وٕچھنہٕ گٲو ہٕنٛز، گۄڈٕنیتھ چھُ مین چیٖز وٕچھُن گٲو ہُنٛد سٹرکچر۔ صحیح۔ گاو چھِ تھاوٕنۍ ہیلدی۔ مےٚ چھِ گاو یَتھ فارمَس منٛز، ییٚمِس 2.5 ؤری چھِ پیٛامژِ گٔمژِ، اور ابھی تک اس نے دودھ کم نہیں کیا۔ صحیح۔ سۄ چھِ 16 لیٖٹر دِوان، سۄ چھِ 16 برابر دِوان، مگر سُہ چھُ تَمہِ سۭتۍ، ییٚمہِ ساتہٕ مےٚ گاو ہیلدی تھٲو۔ گاو، بیٚیہِ چھُ مےٚ مطلب نصیحت کَرٕ بہٕ ہر کٲنٛسہِ تہِ، پانَس تہِ چھِ مےٚ کٲنٛسہِ بُزرگَن نصیحت کٔرمٕژ کہِ ییٚمہِ ساتہٕ فارم اَنَکھ، فارمَس منٛز ہیٚکہِ ژےٚ رِپیٖٹ بریٖڈِنٛگ گٔژھِتھ یا فارمَس منٛز ہیٚکہِ گٲو پرٛابلِم گٔژھِتھ۔ أمِس گٲو گژھِ یُن دۄدٕ وَرٲے تہِ پَنُن قۭمَتھ، ییٖتِس ژےٚ مٔلۍ چھے أنمٕژ۔ صحیح۔ مگر سُہ ہٮ۪کَن بہٕ تیٚلہِ، ییٚلہِ بہٕ یہِ ہیلدی تھاوَن۔ ییٚلہِ صحیح پٲٹھۍ رَچھوون صحیح پٲٹھۍ۔ سٹارٹَس ییٚمہِ ساتہٕ مےٚ گٲو اَنہِ، مےٚ گوٚو میڈِسَن واریاہ خرٕچ۔ بہٕ وَنو تۄہہِ ٹُو بی فرینک، 25,000، 20,000 رۄپیہِ آیہِ مےٚ گۄڈٕ۔ مگر شُکُر خۄدایَس کُن، ییٚمہِ رٮ۪تہٕ چھُ مےٚ میڈِسَن، مےٚ چھُ اَکھ گینریج اوٚنمُت رٮ۪تَس۔ صحیح۔ کیٛازِ سُہ آے مےٚ گاو دۄیہِ لَٹہِ واپَس، مگر تٔمِس تہِ کوٚر نہٕ۔ کینٛہہ۔ خۄداے سُنٛد شُکُر تَس سٕنٛدِس ذاتِ کریٖمَس کُن کہِ سُہ تہِ پیوٚو نہٕ۔ گوٚو مےٚ آو نہٕ ییٚمہِ رٮ۪تہٕ ڈاے، وٕچھ حظ، وۄنۍ چھُ کیلشَم ویلشَم، فیٖڈ ویٖڈ، یہِ چھُ دیُن أمِس، یہِ چھُنہٕ خرچَس منٛز، یہِ چھُ مےٚ اورٕ دِوان واپَس۔ اگر أسۍ ڈپارٹمنٹ آف اینیمل ہسبنڈری ہٕنٛز کَتھ کَرو، چوٗنٛکہِ اَتھ چھِ ڈاکٹر صاحبان، تِم چھا یور یِوان تۄہہِ کُنہِ ساتہٕ چھُ آسان ہَلُن ڈنٛگُن چھُ آسان، کُنہِ ساتہٕ چھُ بٮ۪مار ہٮ۪کان چاروٲے سَپدِتھ؟ وٕچھ حظ، بہٕ وَنہٕ جنرلی کہِ یُس اَسہِ لوکَل ییٚتہِ نَسَن چھُ یوٗنِٹ، تَتھ منٛز چھِ مطلب لٔڑکہٕ چھِ تَتہِ کٲم کَران، تِم چھِ مےٚ نِش حٲضِر، ییٚمہِ وِزِ بہٕ کال چھُس تِمَن کَران، اِوٕن اِن نایِٹ ٹایم، تِم چھِ آسان حٲضِر۔ اگر أسۍ مُشکِلاتَن ہٕنٛز کَتھ کَرو، چوٗنٛکہِ تُہۍ چھِو وٕنکیٚنَس 15 گٲو چھُو تۄہہِ وٕنکیٚنَس یَتھ فارمَس اَندَر، مُشکِلات ما چھُو تۄہہِ یہِ ڈیری فارم چلاونَس منٛز یِوان تہٕ کَم مُشکِلات چھُو تۄہہِ یِوان؟ مُشکِلات چھِ اَسہِ، وٕچھ حظ، اَکھ چیٖز، أسۍ چھِ گورمٮ۪نٛٹَس گُزٲرِش کَران، خاص کر ڈپارٹمنٹ آف اینیمل ہسبنڈریَس، کہِ اگر اَسہِ دَوا میلے، سٹینڈٲرڈ دَوا میلے اَسہِ سینٹرنٕے پٮ۪ٹھ، آف کورس أسۍ کَرو تَتھ پیمٮ۪نٛٹ۔ یِتھ کٔنۍ أسۍ AI چھِ اَنان، أسۍ کَرو تَتھ پیمٮ۪نٛٹ۔ سُہ گوٚژھ اَسہِ میلُن سٹینڈٲرڈ دَوا تَتہِ نَسَن، کیٛازِ تَتہِ نَسَن گژھِ اَسہِ رِزَلٹ گژھِ، اَسہِ روزِ ہے گارَنٹی کہِ دَوا چھُ صاف۔ دوٚیِم، اگر مطلب فیٖڈِنٛگ چھُ، اگر فیٖڈِنٛگ منٛز اَسہِ یی ہے تھوڑا بہت سبسڈی کرنہٕ، سبسڈی دِنہٕ۔ آ، سبسڈی یی ہے کرنہٕ۔ وٕچھ حظ، اَسہِ چھُ نیچرلی پنجاب نِش پٮ۪وان ہر کانٛہہ چیٖز ییٚتہِ درٛوٚگ۔ تَتھ چھُ گژھان اَسہِ یِم بیسِکلی پنجاب نِش چھُ درٛوٚگ پٮ۪وان اَمہِ نِش، تَتھ چھِ فرٛیٹ لگان، تَتھ چھِ کِراے لگان۔ 4 رۄپیہِ چھِ مےٚ کِلوَس کھسان پنجاب نِش، یۄس بہٕ فیٖڈ پنجاب پٮ۪ٹھ چھُس اَنان، یا سیلیج چھُس بہٕ پنجاب پٮ۪ٹھ اَنان، یا 2D چھُس بہٕ، مےٚ چھِ 4 رۄپیہِ ایٹ لاسٹ۔ وٕنکیٚنَس چھُ مےٚ پرٛزنٛٹ، وٕنکیٚنَس چھُ یورٕ ژوٗنٛٹھۍ سیٖزن، وٕنکیٚنَس چھِ مےٚ 2.5 رۄپیہِ، 2.75 لگان کِلوَس۔ صحیح۔ گوٚو خرچہٕ چھُ مےٚ بَڑان۔ اگر یِم چیٖز اَسہِ یہِ فیٖڈ ڈِپارٹمنٹ دِیہِ ہے سبسڈی پٮ۪ٹھ، کوٗتاہ رُت تہٕ بہتر روزِ ہے، ہر کٲنٛسہِ میلہِ ہے شوق کہِ أسۍ کرو یہِ۔ مےٚ نہ چھُنہٕ یوٗت خرچہٕ اَتھ یِوان کینٛہہ، مےٚ چھُ گورمنٹ ییٖژاہ دِوان چھُ، گورمنٹ چھُ دِوان واریاہ چیٖز، مگر یِمَن چیٖزَن پٮ۪ٹھ چھُ أمِس سونٛچُن، کیٛازِ اَسہِ یی ہے دۄدَس تہِ برآمدی، اَسہِ چھَنہٕ دۄدَس تہِ ییٚتہِ ریٹ سۄ۔ اگر أسۍ مارکیٹنگ حوالہٕ کرو کَتھ، تہٕ مارکیٹ چھا تۄہہِ دۄدَس جان پٲٹھۍ ییٚتہِ مُہیا سپدان؟ نہ حظ، اگر جنرلی وٕچھو، مارکیٹ چھُنہٕ اَسہِ دۄدَس ییٚتہِ کینٛہہ، کیٛازِ اَسہِ چھَنہٕ ریٹ یِوان دۄدَس۔ تُہۍ کیٛاہ چھُو یَژھان تۄہہِ گوٚژھ آسُن، تاکہِ تُہٕنٛدِس دۄدَس یی جان ریٹ؟ گوٚژھ اَکھ فِکسٕڈ ریٹھا اَکھ کَرُن۔ بہٕ وَنَے، ییٚمہِ ساتہٕ سبزی خٲطرٕ چھُ، سبزی چھِ واتان زٔمیٖن پٮ۪ٹھ آسمانَس، تَتھ چھُنہٕ تیوٗت خرچہٕ آسان کینٛہہ۔ تُہۍ وٕچھِو سٲنۍ گاو، أمِس کوٗتاہ خرچہٕ چھُ لگان، أمِس کیٛاہ چھُ لگان، اَمہِ پتہٕ کیٛاہ چھُ اَسہِ دۄدَس یِوان۔ وٕنکیٚنَس کوتاہ چھُ دۄدَس یِوان تۄہہِ، کیٛاہ چھُ کِلوٗ کٕنان؟ بہٕ وَنو ٹُو بی فرینک، مےٚ چھُ 70 رۄپیہِ یِوان لیٖٹرَس۔ اَہَن حظ۔ 70 رۄپیہِ چھِ مےٚ لیٖٹرَس یِوان، باقٕے چھُنہٕ مےٚ، تَمہِ علاوٕ چھُنہٕ مےٚ یِوان کینٛہہ۔ بہٕ وۄنۍ کانٛہہ وۄنۍ 50 چھِم یِوان، وۄنۍ یِن مےٚ 50، تیٚلہِ چھُ مےٚ پانہٕ نیرُن دۄد کٕننہِ۔ مگر تیوٗت چھُنہٕ مےٚ ٹایم کینٛہہ۔ اشرف صٲب، ییٚمہِ ساتہٕ أسۍ ییٚمہِ ڈیری فارمٕچ کَتھ کَرو، رنٛگہٕ رنٛگہٕ چھُ اَسہِ یہِ فٲیدٕ دِوان، یہِ چھُ اَسہِ دۄدٕ رٔنٛگۍ فٲیدٕ دِوان، یہِ چھُ اَسہِ ژھاوٕ رٔنٛگۍ فٲیدٕ دِوان، یہِ چھُ اَسہِ یُس زَن أمِس یہِ گُہہ آسان، گوبر چھُ آسان، اَتھ چھِ أسۍ باضٲبطہٕ کھاد تہِ بَناوان۔ تَمہِ خٲطرٕ چھُ ؤرمہِ کمپوز یوٗنِٹ کَران محکمہ ایگریکلچر۔ تۄہہِ چھا سُہ تیُتھ یوٗنِٹ؟ آ، مےٚ چھُ میلیومُت، مےٚ میلے تَتھ سبسڈی تہِ، مےٚ میلے 2 لَچھ رۄپیہِ تَتھ سبسڈی۔ مےٚ چھِ ٲٹھ یِم پِٹ وٕنکیٚنَس ریڈی۔ اہن حظ۔ تہٕ تَتھ دِژٕکھ مےٚ سبسڈی تہِ۔ تہٕ سُہ کوٚر مےٚ، نہ، تَتھ پیوٚو مےٚ گۄڈٕ، بیسِکلی تَتھ گوٚو اَسہِ ریسنٹلی سبسڈی، مےٚ پیٚیہِ گۄڈٕ کیٚمۍ پَنٕنۍ تیار کَرٕنۍ۔ اچھا، اچھا، بۄمہٕ سِنۍ۔ بوٚڑ چیٖز چھُ بۄمہٕ سیُن۔ بِلکُل۔ بۄمہٕ سیُن یُس، کھاد بَناوان۔ آ، یُس کھاد، تَتھ چھُ پٮ۪وان کَرُن ساروی کھۄتہٕ بہتریٖن چیٖز، اگر أسۍ پَننُے کَرو تیار 2 رٮ۪تَن منٛز، توٚت کھٮ۪مو نہٕ کینٛہہ۔ توٚت چھُنہٕ کُنہِ چیٖزَس کھیوٚن۔ بۄمہٕ سیُن یُس أسۍ نٮ۪برٕ چھِ اَنان، تٔمِس چھِ ییٚتہِ ڈیتھ گژھان۔ کیٛازِ کلایمیٹ چھُنہٕ تٔمِس رَلان کینٛہہ، تٔمِس چھُ تَتہِ آسان 35 ڈگری گرم، ییٚتہِ چھُ تٔمِس آسان، ییٚمہِ ساتہٕ گُہِس اَندَر چھِ گژھان، یہِ چھُ ٹھنٛڈٕ گژھان۔ مےٚ چھُ وٕنکیٚنَس، بہٕ ہٮ۪کہٕ وٕنکیٚنَس کیٚمۍ یِم مےٚ تیار چھِ گٔمٕتۍ، اَکھ ترٛٲے مےٚ پنٛنِس، بیٚیہِ ہٮ۪کہٕ بہٕ، مےٚ چھُ وٕنکیٚنَس تقریٖباً 3 کویِنٹل، 300 کِلوٗ کیٚمۍ چھِ مےٚ نِش وٕنکیٚنَس ایویلیبل۔ مطلب، اگر کٲنٛسہِ تہِ فارمرس ؤرمہِ کمپوز وٲلِس ضوٚرَتھ آسَن، بِلکُل ییٚتِکۍ تیار کٔرمٕتۍ مےٚ، ہیلدی بۄمہٕ سِنۍ چھِ تِم وٕنکیٚنَس تیار مےٚ نِش۔ گوٚو، سُہ تہِ چھُ مےٚ فٲیدٕ۔ کیٛاہ پَزِ أکِس ڈیری فارمرس سٲنِس کَرُن تاکہِ یہِ ہیٚکہِ اکھ کامیاب ڈیری فارمر بٔنِتھ؟ وٕچھ حظ، ڈیری فارمر، اَسہِ چھُ وٕنکیٚنَس نوجوان یار تہِ پڑھا لکھا، ہر کانٛہہ چھُ لوٚگمُت پَتہٕ، مےٚ گٔژھ نوکری، مےٚ گوٚژھ یہِ۔ مگر بہٕ چھُس تِمَن وَنان، تِمَن پنٛنٮ۪ن جوانَن، تِمَن پنٛنٮ۪ن، تِم چھِ مےٚ اولاد، کہِ اگر ہے یَتھ سۭتۍ تُہۍ کٔرِو، اگر ہتھ گۄڈٕ سٹارٹس اَکُے یوٗنِٹ رٔٹِو، تۄہہِ نہ چھو نہٕ محتاج روزنٕچ کٲنٛسہِ ضوٚرَتھ۔ تۄہہِ ہا بڑیو تیوٗت شوق، تُہۍ دٔپِو، مطلب، 10 پٮ۪ٹھٕ واتنوو مےٚ یہِ 15 پٮ۪ٹھ۔ اہن حظ۔ مےٚ چھُ پروگرام، مےٚ چھُ ییٚکیٛاہ کنسٹرکشن نیٚبرٕ کنہِ چلان، مےٚ چھُ پروگرام، بہٕ اَنہٕ بیٚیہِ 10 تہِ۔ گوٚو تُہۍ چھِو پوٗرٕ پٲٹھۍ مطمئن؟ مطلب، بہٕ چھُس سیٹسفاے۔ دوستو، یِم ٲسۍ محمد اشرف شاہ صٲب، یِمو اکھ ڈیری فارم چھُ ترٛوومُت کارہامِس اندر، تہٕ یِم سٮ۪ٹھاہ مطمئن چھِ بظٲہِر باسان۔ تہٕ یی چھِ وَنان زِ باقین چھِ یِہوٚے وَنان زِ اگر ہسا تِم ڈیری فارم ترٛاوَن، یہِ ہسا چھُ پنٛنیو اَتھو کَرُن۔ یہِ ہسا ہیٚکہِ تیٚلہِ اَسہِ فٲیدٕ منٛد ثٲبِت سپدِتھ، یہِ ہیٚکہِ اَسہِ رنٛگہٕ رنٛگہٕ فٲیدٕ دِتھ، یہِ ہیٚکہِ اَسہِ دۄدٕ رٔنٛگۍ فٲیدٕ دِتھ، یہِ ہیٚکہِ اَسہِ گوبرٕ رٔنٛگۍ فٲیدٕ دِتھ، یہِ ہیٚکہِ اَسہِ ژھاوٕ رٔنٛگۍ فٲیدٕ دِتھ۔ تہٕ نہ صرف میلہِ پانس روزگار، بیٚیہِ باین تہِ میلہِ روزگار۔ ناظرین، یہِ اوس سون أزیُک پروگرام، یتھ منٛز اسہِ تۄہہِ تام زٔمیٖن زراعت تہٕ اتھ سۭتۍ وابستہٕ باقٕے مُنسلک شعبن مُتعلق زانکٲری واتناونٕچ کوٗشش کٔر، تاکہِ تُہۍ سپدِو مُستفیٖد۔ یوٚدوَے تۄہہِ تہِ کانٛہہ راے یا مشورٕ ییٚمہِ پروگرام کہِ حوالہٕ اسہِ تام واتناوُن آسہِ، تُہۍ ہیٚکِو بذریعہ ای میل اسہِ تام واتنٲیِتھ۔ سٲنۍ ای میل چھِ ddksrinagar@gmail.com یا ddksrinagar@yahoo.com۔ ناظرین، وٕنکیٚس ووت ییٚتی ییٚمہِ سانہِ پروگرامُک وق انت۔ دِیِو اجازت۔ السلام علیکم۔